پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوٕے۔ ناظرین محترم، وُنِس تام پرِ اَسہِ شےٚ آوازٕ، یعنی کٲشرِ رسم الخطچہِ، کٲشرِ سکرپٹچہِ پرِ اَسہِ شےٚ مُصوت آواز۔ تہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِم زن آواز تہٕ آواز نِشان چھُ، مےٚ ووٚن گۄڈَے، کٲشرٮ۪ن چھُ یہِ گرٛٹہٕ کنہِ ہِنٛدۍ پٲٹھۍ نٲلۍ گوٚمُت، مگر ییٚمہِ پلیٹ فارمہٕ کہِ مدتہٕ سۭتۍ چھُس بہٕ کوٗشِش کران زِ بہٕ بناوٕ یہِ تُہنٛدِ خٲطرٕ واریاہ آسان۔ تَتھ منٛز کوٗتاہ کامیاب چھُس بہٕ، تُہۍ ہیٚکِو تُہۍ ؤنِتھ۔ تہٕ بہرحال، بہٕ چھُس پنٕنۍ کوٗشِش برقرار تھٲوِتھ۔ أزکِس یَتھ ویڈیو لیکچرس منٛز کرو أسۍ بیٚیِس أکِس آوازِ پٮ۪ٹھ کتھ۔ یہِ چھِ آواز نمبر 7۔ تَتھ آواز نِشانس چھِ وَنان أسۍ سایہِ۔ یہِ چھِ اچھرس بۄنہٕ کَنہِ استعمال سپدان۔ تہٕ اگر أسۍ آوازِ ہٕنٛز کتھ کرو، اَتھ چھِ آواز نیران ٕ۔ یِہوٚے سایہِ ییٚمہِ ساتہٕ أسۍ پٮ۪ٹھ کَنۍ ترٛاوان چھِ، تَمہِ ساتہٕ چھِ أسۍ اَمالہٕ وَنان اَتھ، تہٕ آواز ٲس نیران ٕ۔ وۄنۍ ییٚمہِ ساتہٕ یِہوٚے نِشان بۄنہٕ کَنۍ استعمال سپدِ، تیٚلہِ چھِ یہِ سایہِ وَنان اَتھ، تہٕ آواز چھِ اَتھ نیران ٕ۔ گوٚو اگر پٮ۪ٹھ کَنۍ ترٛاوو، تیٚلہِ چھِ ٕ، اگر بۄنہٕ کَنۍ ترٛاوو، تیٚلہِ چھِ ٕ۔ تہٕ یُس یہِ آواز نِشان چھُ، اَتھ مُتعلِق یژھٕ بہٕ تۄہہِ وَنُن، یہِ چھُ تھوڑا بہت عام سانٮ۪ن یِم زَن شُرۍ پَران چھِ کٲشُر، تِمَن تھوڑا کُڑُر باسان، تِکیٛازِ یِم چھِ کَنفیوٗز کَران یِمَن اَمالَس تہٕ سایَس منٛز۔ تہٕ آواز چھِ سِمپٕل تھاوٕنۍ یاد، ییٚمہِ ساتہٕ پٮ۪ٹھ کَنۍ آسہِ، تیٚلہِ چھِ ٕ، تہٕ بۄنہٕ کَنۍ آسہِ، تیٚلہِ چھِ ٕ۔ تہٕ وۄنۍ وٕچھو أسۍ، ییٚتٮ۪تھ چھِ لفظ گاڈٕ، گاڈٕ لفظ چھِ لیکھِتھ، تَتھ چھِ ٕ آواز نیران لاسٹَس، تہٕ ٕ چھِ ورتاوان أسۍ۔ یِتھَے پٲٹھۍ سہٕ، ٕ آواز نیران بۄنہٕ کَنۍ، أسۍ چھِ سہٕ سیٖنَس تَلہٕ کَنہِ سایہِ ترٛاوان، یعنی سٕژ لفظ چھُ یِتھ پٲٹھۍ بَنان۔ تہٕ بیٛاکھ لفظ وٕچھتو تُہۍ، بانہٕ۔ لاسٹہٕ کِس یُس زَن ٲخری اچھر اَتھ چھِ، یعنی نوٗن یُس زَن چھِ، نوٗنَس نِش چھِ آواز نیران ٲخرَس پٮ۪ٹھ ٕ، بانہٕ، ٕ آواز نیران۔ أسۍ چھِ لگاوان نوٗنَس نِش تَلہٕ کَنہِ ٕ آواز، یعنی سایہِ۔ یِتھَے پٲٹھۍ چھِ سٕژن، سہٕ، ٕ آواز نیران گۄڈَے، گوٚو سیٖنَس تَلہٕ کَنہِ چھِ أسۍ سایہِ لگاوان، یعنی لفظ چھُ بَنان سٕژن۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ، اَمہِ علاوٕ چھِ بیٚیہِ کینٛہہ لفظ ییٚتٮ۪تھ۔ گازٕر، زٕ، گوٚو زٕ، زٕ، ییٚتٮ۪تھ چھِ آواز نیران ٕ، تہٕ أسۍ چھِ لگاوان زیَس بۄنہٕ کَنٮ۪ن سایہِ، یعنی گازٕر۔ یِتھَے پٲٹھۍ چھِ ٲنہٕ، ٕ آواز چھِ ٲخرَس پٮ۪ٹھ یِوان، تہٕ أسۍ چھِ اَتھ تَلہٕ کَنہِ سایہِ لگاوان۔ یِتھَے پٲٹھۍ چھِ ژٕنُن، اَتھ چھِ ژیَس بۄنہٕ کَنٮ۪ن ٕ آواز نیران، تہٕ أسۍ چھِ اَتھ تَوَے اَتٮ۪تھ سایہِ لگاوان۔ یِتھَے پٲٹھۍ چھُ بَتہٕ، ٕ آواز چھَس ٲخرَس پٮ۪ٹھ یِوان، أسۍ چھِ اَتھ سایہِ لگاوان۔ کِتابہٕ، اگر کِتاب آسہِ ہا، گوٚو وٲحد، ییٚمہِ ساتہٕ جمعس منٛز کِتابہٕ لفظ وَنان چھِ، اَتھ چھِ ٲخرَس پٮ۪ٹھ ٕ آواز نیران، تہٕ آواز نِشان چھِ أسۍ تَوَے اَتھ سایہِ لگاوان۔ وازٕ، تہٕ أسۍ چھِ ٲخرَس پٮ۪ٹھ زیَس نِش تَلہٕ کَنٮ۪ن سایہِ لگاوان، یعنی ٲچ آواز نِشان لگاوان، تِکیٛازِ آواز چھِ نیران ٕ۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ یِم لفظ کینٛہہ، وازٕ وان رَن، سٕژن دِ سٕژس، حبہٕ، حبہٕ کٔدلہٕ، حبہٕ، ییٚتہِ تہِ چھِ ٕ آواز نیران، کٔدلہٕ، اَتہِ تہِ چھِ ٕ آواز نیران، تَوَے چھِ أسۍ اَتھ سایہِ لگاوان۔ پوشہِ، اَتہِ تہِ چھِ نیران۔ حبہٕ کٔدلہٕ چھُ پوشہٕ باغ، رٕژ کَتھ آس وَنان، رٕ، ییٚتہِ تہِ ٕ، ژٕ، ییٚتہِ تہِ۔ دۄنوٕنی جایَن چھِ سایہِ تَوَے استعمال سپدان۔ یہِ چھِ ہٮ۪کان کُنہِ ساتہٕ أکسٕے لفظس منٛز دۄیہِ پھِرِ تہِ ورتاونہٕ یِتھ۔ رٕژ کَتھ آس وَنان۔ کٔشیٖرِ تار کٕنکہٕ اوٹ، کہٕ، نہٕ، کہٕ، کہٕ، گوٚو دۄیہِ پھِرِ چھِ ٕ آواز یِوان، تَوَے چھِ أسۍ کٕنکہٕ اوٹ۔ اگر کٕنکہٕ یوت آسہِ ہا، تیٚلہِ اوس اَکھ، مگر یہِ چھُ کٕنکہٕ اوٹ، اَوَے چھِ اَتھ دۄیہِ پھِرِ سایہِ یِوان ورتاونہٕ۔ یِتھَے پٲٹھۍ چھِ سٕژن ژھار، ڈاکہٕ وول آو، کِتابہٕ رَٹھ اسلمس نِش، وَنہٕ وال لٔکٕر، یعنی جنگلہٕ وال لٔکٕر، کاک اوس گاڈٕ کٕنان۔ یِتھَے پٲٹھۍ چھِ وازٕ، بَتہٕ، ٲنہٕ، کِتابہٕ، ژٕنُن، یِمَن وٕچھان چھِو تُہۍ لفظن چھِ سارنٕے آمُت یہِ اچھر سایَس، یُس زَن یہِ سایہِ نِشان چھُ، یہِ ورتاونہٕ، تِکیٛازِ یِمَن چھِ ٕ آواز نیران۔ ییٚتٮ۪تھ چھِ یہِ تھاوُن یاد زِ آواز نِشان چھِ، یُس یہِ ٕ، یعنی سایہِ آواز چھِ، آواز نِشان چھُ موٗلہٕ اچھرَس بۄنہٕ کَنہِ لگان تہٕ اَتھ آواز نِشانَس چھِ أسۍ سایہِ وَنان۔ اَمِچ یُس زَن زیٖٹھ آواز چھِ، مےٚ ووٚن گۄڈَے زِ پرٛٮ۪تھ لۄکچہِ آوازِ سۭتۍ چھِ زیٖٹھ آواز، تہٕ سۄے چھِ سٲنۍ آز ٲٹھِم آواز۔ تہٕ آواز نِشانَس چھِ أسۍ سایہِ مَد وَنان، تہٕ آواز چھِ اَتھ نیران ٕ۔ اَمہِ برٛونٛہِم آواز ٲس لۄکٕٹ آواز ٲس أمِس ٕ، تہٕ یہِ چھِ ٕ۔ ٕ، ٕ، ہُہ اوس ٕ، یہِ چھِ ٕ، گوٚو یہِ چھِ أمِس زیٖٹھ آواز۔ تہٕ یہِ چھُ تھاوُن یاد، یہِ چھُ کٲشرِس منٛز واریاہ کم استعمال گژھان، کِہنٕے لفظن منٛز چھُ استعمال گژھان۔ مثال کے طور پر ڈٲس، ٕ آواز چھِ بۄنہٕ کَنہِ نیران۔ أسۍ چھِ ڈی یَس بۄنہٕ کَنہِ لگاوان ٕ۔ یِتھَے پٲٹھۍ چھِ زٲز، اَتھ چھِ زیَس بۄنہٕ کَنہِ أسۍ لگاوان ٕ، زٲز، ٕ آواز چھِ بۄنہٕ کَنہِ یِوان۔ یِتھَے پٲٹھۍ چھِ خۭمہٕ، ٕ، ٕ، خٕ، گوٚو ٕ آواز چھِ نیران، تَوَے چھِ أسۍ کھیَس بۄن کَنہِ لگاوان سایہِ مد۔ یِتھَے پٲٹھۍ چھِ ژٕن، ژٕن، ژِنہِ زَن یُس آسان چھِ، اَتھ چھِ أسۍ ٲ آواز نیران بۄن کَنہِ، تَوَے چھِ أسۍ ژیس بۄن کَنہِ سایہِ مد لگاوان۔ یِتھَے پٲٹھۍ چھِ لفظ تۭر چھِ، تۭ تۭ چھِ گژھان آواز یِم نیران چھِ۔ قۭمَتھ، اَتھ کیٛاہ قۭمَتھ چھِ؟ کۭ، ٲ آواز نیران۔ پۭ پۭ، یِم چھِ آواز نیران۔ مثلاً کۭژ، یہِ کۭژ، یِم کۭژ کِتاب چھِ، یِم کٔژ پیالہٕ چھِ۔ اوکے، یِتھَے پٲٹھۍ چھِ کٕن۔ واریاہ لفظ چھِ تِم، یِمن منٛز یہِ چھُ، مگر واریاہ کم تعدادس منٛز چھِ استعمال گژھان۔ وٕچھتو یِم جملہٕ کینٛہہ۔ تۭر کۭژ ؤژھ کٔشیٖرِ، کٔشیٖرِ کۭژ تۭر ؤژھ۔ وَن سا قۭمَتھ، تُلُر کران تۭں تۭں، ڈٕسہٕ دَب کَڑ، خۭمہٕ لاگ۔ یِتھَے پٲٹھۍ چھِ یِم، وٕچھتو یِم اَچھر کِتھ پٲٹھۍ چھِ آمٕتۍ ورتاونہٕ۔ تہٕ نہ، یِمن اَچھر چھِ بِذٲتی یِم بیوٚن بیوٚن کَرٕنۍ، مگر تُہۍ وٕچھِو یَتھ لفظس منٛز، یِمن جملن منٛز کِتھ پٲٹھۍ چھِ آمٕژ یہِ آواز۔ تۭر لفظس منٛز چھِ تُہۍ وٕچھان، بۄنہٕ کَنہِ چھِ سایہِ مد استعمال آمُت کرنہٕ۔ تۭر ؤژھ، زۭز گازرِ، زۭزَس نِش چھِ بۄنہٕ کَنہِ استعمال گوٚمُت۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ کٲشِر کِتاب کۭتِس، اَتٮ۪تھ چھِ کۭتِس، کۭتِس، اَتھ چھِ تَلہٕ کَنہِ گوٚمُت سایہِ مد استعمال۔ کٲشِر کِتاب کۭتِس أنِتھ، زۭز خۭمہٕ لاگ، تَتہِ کۭژ تۭر ٲس۔ تہٕ یِتھَے پٲٹھۍ چھِ اَتھ باضٲبطہٕ پٲٹھۍ اَمِچ مشق، یُس زَن تُہۍ خۄشخطی سان لیکھِتھ ہیٚکِو۔ ڈۭس، قۭمَتھ، کۭژ، تۭر، خۭمہٕ۔ تہٕ بۄنہٕ کَنٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، اَتھ چھِ ٲ آواز، یعنی سایہِ مد تہِ چھِ، یُس زَن تُہۍ وٕچھان چھِو۔ آواز نِشان چھِ موٗل اَچھرَس بۄنہٕ کَنہِ لَگان، تہٕ اَتھ آواز نِشانَس چھِ أسۍ سایہِ مد وَنان۔ یہِ آواز نِشان چھِ ورتاوَس منٛز واریاہ کَم استعمال سَپدان۔ کٲشِر زبٲنۍ منٛز چھُ واریاہ کَم استعمال سَپدان۔ گوٚو، یِتھ پٲٹھۍ پَرِ اَسہِ آز بیٚیہِ زٕ آوازٕ۔ اَکھ گۄڈٕنِچ آواز ٲس سٲنۍ سایہِ، تہٕ تَمہِ پَتہٕ ٲس دوٚیِم آواز سایہِ مد۔ تہٕ یِم آوازٕ زٕ یِم زَن اَسہِ پَرِ، یِم آوازٕ تہِ چھِ واریاہ اَہَم کٲشرِس منٛز، تہٕ یِم چھِ استعمال تہِ سَپدان۔ تہٕ گۄڈٕنِچ آواز یُس زَن سٲنۍ ٲس، سُہ اوس سایہِ، ٲ آواز، ٲ آواز، تہٕ اَمِچ زیٖٹھ آواز یُس زَن چھِ، سُہ چھِ سایہِ مد، یَتھ زَن آواز نِشان چھِ نیران ٲ۔ تہٕ یِم آسہٕ سانہِ أزچہِ زٕ آوازٕ۔ مےٚ چھِ وُمید زِ تۄہہِ آسَن یِم دۄنوَے آوازٕ سَمجھ آمژٕ۔ تہٕ بیٚیہِ اَکہِ پھِرِ یژھٕ بہٕ تۄہہِ وَنُن، اگر تُہۍ یہِ کِتاب یَژھان چھُو اَنٕنۍ تہٕ اَتھ پٮ۪ٹھ باضٲبطہٕ پٲٹھۍ پرٛیکٹِس کَرٕنۍ، تیٚلہِ پَزِ تۄہہِ فرٛیش کوڈ بُکٕس یِم زَن چھِ، freshcodebooks.com ہیٚکِو، تَتھ پٮ۪ٹھ ہیٚکِو تُہۍ یِم آرڈر کَرنٲیِتھ آن لاین۔ یہِ کِتاب چھِ مےٚ پانہٕ ترتیٖب دِژمٕژ، پانہٕ لیٖچھمٕژ تہٕ بَڑٕ محنتہٕ سان، تہٕ وُمید چھِ تۄہہِ آسہِ ٹارِ تہِ کھٔژمٕژ یہِ کِتاب تہِ سۭتۍ۔ میون زَن یُس ویٖڈیو لیکچر چھُ سَمجھاونُک طریٖقہٕ، یہِ تہِ آسہِ کَم کٲنٛسہِ ٹارِ کھوٚتمُت۔ وُمید چھِ یِہے زِ یہِ سلسلہٕ روزِ جٲری۔ بیٚیِس أکِس ویٖڈیو لیکچرس منٛز پَرو بیٚیہِ زٕ آوازٕ اِنشاءاللہ۔ تہٕ تُہۍ کٔرۍتو یہِ چینل سبسکرایب، بیل آیکن دبٲیتو، تاکہِ یِنہٕ والہِ ویٖڈیوٕچ تہِ میلہِ تۄہہِ شیٚچھ۔ تہٕ نٔیِس ویٖڈیو لیکچرس منٛز سپدِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ توٚتام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔